اکھ کوٗر اگر سوشل میڈیاہس پٮ۪ٹھ کانٛہہ تہِ کنٹینٹ بناوان آسہِ، بے شک یہِ ہیٚکہِ سوشل میڈیاہس پٮ۪ٹھ یِتھ، ولی حدوٗدِ شرعیَن چھُس رعایت کرُن ضروٗری۔ ؤلِو زانو یِم حدوٗدِ شرعی کیٛاہ چھِ۔ گۄڈٕنیُک چیٖز چھُ لباسِ شرعی لاگُن، یعنی سُہ لباس لاگُن یُس نہٕ غیر محرم سُنٛد توجہ أمِس خٲطرٕ جلب کرِ کِہیٖنۍ تہِ۔ تہٕ ساروی کھۄتہٕ بہتریٖن شرعی لباس چھُ، سۄ چھِ چادر أکِس کورِ خٲطرٕ۔ وۄنۍ اگر مردانہ طور طریٖقن پٮ۪ٹھ پینٹ شرٹ لٲگِتھ اَتھ سوشل میڈیاہس کھٔژ، تیٚلہِ چھُنہٕ جٲیز أمِس خٲطرٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ حرام شرعی أمِس خٲطرٕ گژھان۔ دوٚیِم چیٖز چھُ کتھن ہُنٛد خیال تھاوُن، یعنی تِم کلام کرٕنۍ یِم نہٕ نامحرمس ژےٚ کُنتھ جلب کرن کِہیٖنۍ تہِ نہٕ۔ مثال کے طور پر میٖچھ آوازِ منٛز کانٛہہ تیُتھ چیٖز پرُن، ییٚمہِ سۭتۍ نامحرم ژےٚ کُن جلب گژھِ، ییٚمہِ سۭتۍ نامحرم ژےٚ کُن متوجہ گژھِ، چاہے سۄ پتہٕ نعت ٲسۍتن، چاہے منقبت ٲسۍتن، چاہے سۄ پتہٕ ریکارڈ ونُن ٲسۍتن۔ ترٛیٚیِم شرط، تِم کتھٕ بیان کرنہِ یِم مخاطبس خٲطرٕ مفید آسن، فٲیدٕ مند آسن، چاہے تِم اخلٲقی ٲسۍتن، چاہے تِم اسلٲمی ٲسۍتن۔ تہٕ ژوٗرِم چیٖز چھِ ضد شرعی یا ضد اخلاقی گژھِ نہٕ أمۍ سٕنٛز یہِ کتھ آسٕنۍ کِہیٖنۍ تہِ نہٕ۔ خوب، یِم ژور شرط مدِ نظر تھٲوِتھ چھِ سانٮ۪ن مراجع کرامن ہُنٛد نظریہ۔ گۄڈٕنٮ۪تھ اگر نظر کرو، آیت اللہ العظمیٰ امام خامنہ ای فرماوان، اگر یِم شرط یِم اَسہِ ہیوٚر کُنتھ بیان کٔرۍ، اگر أمِس منٛز یِم لبنہٕ آسن یِوان، اَتھ چھُنہٕ اشکال کِہیٖنۍ تہِ نہٕ۔ تہٕ آیت اللہ العظمیٰ امام سیستانی فرماوان کہِ اگر یہِ رعایت حدوٗدِ اسلامی کران چھِ، تہٕ تیُتھ کانٛہہ غیر شرعی چیٖز تہِ چھَنہٕ وَنان کِہیٖنۍ تہِ نہٕ، یِم اَسہِ ہیوٚر کُنتھ شرائط بیان کٔرۍ، تَمہِ پَتہٕ یہِ سوشل میڈیاہَس پٮ۪ٹھ یی، أمِس چھُنہٕ اشکال کِہیٖنۍ تہِ نہٕ۔